وكذلك نجزي ثواب الفاتحة. بسم الله الرحمن الرحيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأولين والآخرين وإمام الأنبياء والمرسلين وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين الأئمة الهادين المهديين، سيما على قائدهم وخاتمهم سيدنا وولينا وإمامنا أبي القاسم الإمام المهدي حجة بن الحسن صاحب العصر والزمان. اللهم صل على محمد وآل محمد. اللهم انصره نصرا عزيزا. آمين. وافتح له فتحا يسيرا. آمين. واجعل له من لدنك سلطانا نصيرا. آمين. ولعنة الله على أعدائهم وظالميهم وقاتليهم من الأولين والآخرين من الآن إلى قيام يوم الدين. أما بعد، فقد قال الله في محكم كتابه وهو أصدق القائلين: الآمرون بالمعروف والناهون عن المنكر والحافظون لحدود الله وبشر المؤمنين. اللهم صل على محمد وآل محمد. الہی بحق محمد و آل محمد سون سمُن تھاو قبول۔ آمین۔ یہِ بناو مجلس رحمت۔ آمین۔ مجلس کرامت۔ آمین۔ مجلس توبہ۔ آمین۔ مجلس استغفار۔ آمین۔ مجلس توسل۔ آمین۔ بارِ الہیٰ، یہِ کینٛژھا ژےٚ وعدٕ فرمومُت چھُے، یہِ سٮ۪ٹھاہ نَوَن مجلسن منٛز اہلِ بیتن ہٕنٛدٮ۪ن دوستدارن موقعہٕ یی جمع گژھنُک، بہٕ کرٕ تِمن نوٚم نوٚم ثواب عطا۔ بارِ الہیٰ، تِم ثواب کر اَسہِ تہِ شٲمِل حال۔ آمین۔ پٮ۪ٹھ کر اَسہِ عنایت۔ آمین۔ رسول خدا سٕنٛز نظر عنایت۔ آمین۔ حضرت زہرا سلام اللہ علیہا سٕنٛز نظر عنایت۔ آمین۔ باقی امامن ہٕنٛز نظر عنایت۔ آمین۔ صاحب الزمان علیہ السلام سٕنٛز نظر عنایت۔ آمین۔ اَسہِ کر سارنٕے شٲمِل۔ آمین۔ ہمیشہِ بوٗزوٕ تۄہہِ، اَسہِ چھِ یَتھ دُنیاہَس منٛز یِتھ پروردگارِ عالم سٕنٛز بندگی کَرٕنۍ۔ سارنٕے علماو چھُ یہِ تۄہہِ فرمومُت تہٕ تۄہہِ سارنٕے چھُ اَمیُک اعتقاد۔ بندگی چھِ کرٕنۍ أکِس وحدہ لا شریٖکس۔ یۄس آیہِ شریٖفہٕ مےٚ سرنامہٕ بنٲو پننہِ بیانٕچ، اَمہِ چہِ روشنی منٛز کرٕ بہٕ کینٛہہ تبلیغی مطالب عرض، پتہٕ آسہِ مُصیبتُک گُریز۔ یہِ کتھ چھےٚ تۄہہِ سارنٕے معلوٗم۔ پتہٕ یِم مجلسہٕ أسۍ چھِ برپا کران، گۄڈٕ سٲری اہلِ اسلام، پتہٕ خاص حضرت علی علیہ الصلوۃ والسلام سٕنٛدۍ شیعہ۔ یِمن مجلسن أسۍ ناو چھِ دِوان مجلسِ اہلِ بیت، یا غالب ناو چھُس مجلسِ حضرت امام حسین علیہ السلام۔ یِمن مجلسن منٛز چھُ یِہوٚے پیغام یِوان واتناونہٕ۔ یہِ چھُ سُہ پیغام، یہِ چھُنہٕ منٛزَے آمُت دُنیاہَس کینٛہہ۔ یعنی ییٚمہِ دۄہَن جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم خدایَن سوٗزۍ ٲخری پیغمبر بنٲوِتھ دُنیاہَس، تَمہِ ساتہٕ کیٛاہ آو اَسہِ یہِ پیغام، عبادت کٔرِو وحدہ لا شریٖکس، یَتھ زَن ناو چھُ بیٛاکھ اسلام۔ یعنی تسلیٖم کرُن پروردگارِ عالمس عبادتس منٛز پنُن پان۔ یہِ تٔمۍ فرمومُت آسہِ کٔرِو تہِ کرو، یہِ تٔمۍ فرمومُت آسہِ مہ کٔرِو تہِ ترٛاوو۔ یہِ چھُنہٕ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلمن یوت فرمومُت، بلکہِ ییٚتہِ پٮ۪ٹھ اِنسانس بُنیاد لٔج یَتھ دُنیاہَس منٛز، تَتے پٮ۪ٹھ گوٚو شروٗع اَمہِ اسلام۔ یعنی خداے تعالیٰ ہن بنٲے اِنسٲنی برادری منٛز کینٛہہ بندٕ معصوٗم، تِمن اَتھِ سوٗزُن یہِ پیغام، میٲنۍ بندگی کٔرِو، میون امر تہِ مٲنِو، میون نہی تہِ مٲنِو۔ یِمے بنے خداے تعالیٰ سٕنٛدۍ سفیٖر، پیغام رسان، پیغمبر تہٕ انبیاء، سارنٕے صلوات۔ اللهم صل على محمد وآل محمد۔ بہٕ کیٛاہ چھُس ہیٚرِ پٮ۪ٹھے تۄہہِ عرض کران، میانٮ۪ن مجلسن ہُنٛد انداز چھُ گۄڈٕ پٮ۪ٹھے روٗدمُت، بہٕ چھُس سیٖرت کران بیان۔ کربلا گوٚو پتہٕ چھِرکاو باغ، یتھ منٛز وننہٕ یِوان چھُ، یہِ کیٛاہ سا ہیٚرِ آو وننہٕ، تتھ کٔر رٲچھ پننہِ خوٗنہِ مُبارک سۭتۍ، قۄربٲنی سۭتۍ حضرت سید الشہداء علیہ السلام۔ میون موضوع چھُنہٕ آسان گۄڈٕ پٮ۪ٹھے کربلا تُلُن، پتہٕ ییٚمہِ ساتہٕ بہٕ کربلا تُلہٕ گۄڈٕ پٮ۪ٹھے، تَمیُک نتیٖجہٕ نیرِ، تَمہِ کِس بارس منٛز گژھِ قاریٖن، بوزن والٮ۪ن گژھِ تَمہِ سۭتۍ پتہٕ شک پٲدٕ۔ ییٚمِچ وٕنکیٚس چھِ کوٗشِش یِوان کرنہٕ، اہلِ بیتن ہٕنٛدِس بارس منٛز گژھِ شک پٲدٕ گژھُن، کربلہٕ کِس بارس منٛز گژھِ شک پٲدٕ گژھُن، عقٲیدن منٛز گژھِ شک پٲدٕ گژھُن۔ توے چھُ گۄڈٕ پٮ۪ٹھٕ آسان کربلا، کربلا، کربلا وٲعظن ہُنٛد موضوع۔ یہِ چھُ یی۔ گۄڈٕنیُک چھُ دیٖن، امر بالمعروف، نہی از منکر، خداے سُنٛد پیغام۔ اَتھ چھُ توحیٖد پتہٕ یُن پتہٕ نبوتس کُن، نبوت پتہٕ امامتس کُن۔ اَتھ چھُ درجہٕ پتہٕ درجہٕ آسان۔ خطابت ما چھِ تِژھ کتھا یتھ پرٛٮ۪تھ اکھا وُترِ پتہٕ۔ بیٚیہِ چھَنہٕ یہِ عام خطابت ما چھِ، ممبرٕچ خطابت چھِ الگ، دُنیہٕچ خطابت چھِ الگ، ممبرٕچ صداقت چھِ الگ، باقی صداقت چھِ الگ۔ ممبرس چھِ پنٕنۍ شرٲیِط، تبلیغس پنٕنۍ شرٲیِط، یا موعظس پنٕنۍ شرٲیِط تھٲومٕتۍ اسلامن، یُتھ نہٕ یہِ عوامس اَتھِ لگہِ، پتہٕ گژھِ خرٲبی اُمتس۔ یعنی اگر محراب لوٚگ غٲرن اَتھِ، مُسلمانن چھِ وٲد۔ اگر نااہلن اَتھِ ممبر لوٚگ، تَمیُک معنی گوٚو مُسلمانن چھِ وٲد، یِم ڈلن تیٚلہِ۔ یہِ چھُنہٕ میون ممبر کینٛہہ، یہِ چھَنہٕ مےٚ وراثت کِہیٖنۍ تہِ، یہِ چھُ ممبرِ رسول صلی اللہ علیہ وسلم۔ تَوَے کِنۍ چھُ عزیزو، دوستو، میون عادت سیٖرتہٕ پٮ۪ٹھ گژھِ شروٗع گژھُن۔ پتہٕ یَتھ حدس تام بہٕ مُمکِن گژھِ، تَتھ حدس تام کَرٕ بہٕ عرض۔ مےٚ چھُنہٕ گۄڈَے پٮ۪ٹھٕے، تِکیٛازِ یہِ أسۍ اہلِ بیتن ہُنٛد فرماوان چھِ، یہِ چھُنہٕ تِمن تُہُنٛد فرماوُن، یہِ چھُ ییٚتہِ پٮ۪ٹھَے۔ اَتھ چھُ اَسہِ برابر تعلق پٲدٕ کَرُن آنحضرتس سۭتۍ، اہلِ بیتن ہٕنٛدِس سیٖرتس۔ آنحضرتس چھُ تعلق پٲدٕ کَرُن باقٕے انبیاہن سۭتۍ۔ تِمن چھُ سارنٕے تعلق گژھان پتہٕ حضرت آدم علیہ السلامس سۭتۍ۔ ییٚمہِ ساتہٕ أسۍ یورٕ کھسو، تعلق گژھان۔ ییٚمہِ ساتہٕ ہیٚرِ وسو أسۍ گٔنٛزراوان گٔنٛزراوان آنحضرتس تام صلی اللہ علیہم اجمعین، تہٕ گژھان چھُ یِہوٚے مطلب، یورٕ کھسو اوٚتتھٕے واتو، ہورٕ کھسو اوٚتتھٕے واتو، اوٚتتھٕے واتو۔ تہٕ تَوَے کَرٕ بہٕ عرض تۄہہِ کینٛہہ مۄختصر جملہٕ اَتھ آیہِ کَرٕ بہٕ رژھِ ہنا توضیح۔ واریاہ کٲلۍ گوٚو آز مُلاقات، حالاتٕے گٔے تِمے۔ حالات چھِ دۄہ کھۄتہٕ دۄہ بِگڑان پرٛٮ۪تھ جایہِ۔ مےٚ چھُنہٕ بیان دیُن زیادٕ اَتھ مُتعلِق، میانہِ کھۄتہٕ چھِو تُہۍ سٲری زانان، حالات چھِ بدلان۔ ییٚمہِ قومٕکۍ خاص چھِ یعنی دیٖنَس منٛز، دُنیاہَس منٛز، معاشرَس منٛز، اخلٲقیاتَن منٛز، پٮ۪ٹھ چھِ اَتھ یورٕ زورٕ ہنا دِوان۔ یہِ تہِ نہٕ، ہُہ تہِ نہٕ، یہِ تہِ نہٕ، تہِ تہِ نہٕ۔ یہِ چھُ تۄہہِ میانہِ کھۄتہٕ زیادٕ خبر۔ مگر یِمن حالاتن منٛز اکھ انسان پنُن ایمان بچاوُن، یہِ کۭژاہ سخت کٲم چھِ۔ حدیثس منٛز چھُ آمُت، ٲخر زمانس منٛز گژھن تِم حالات، أکِس مومنس آسہِ زندگی گٔمٕژ قٲد خانہٕ۔ ایمان رچھُن چھُ تتھ زمانس منٛز امہِ کھۄتہٕ سخت، امہِ کھۄتہٕ سخت۔ انسان رٹہِ اتھس منٛز نارٕ تیوٚنٛگُل، تمہِ کھۄتہٕ چھُ تتھ زمانس منٛز ایمان رچھُن سخت۔ یورٕ چھُ سُہ زمانہٕ۔ اتہِ چھُ پٮ۪وان انسان تنہا، مگر أتھۍ تنہٲیی منٛز گژھِ أمِس ایمان آسُن، أمِس پوشہِ نہٕ پتہٕ کٕہٕنۍ۔ کُنُے زوٚن روٗزِن، کُنُے زوٚن مٔرِن، مگر أتھۍ ایمان چھِ وتہِ پٮ۪ٹھ، یہِ گژھِ نہٕ ڈلُن کینٛہہ، موقف گژھٮ۪س آسُن اکُے۔ علامہ اقبال مرحوم چھِ ونان، دپان، بے خبر دانی چھِ رزمِ کفر دین۔ یِم چھِ أڑۍ ونان، دپان، یہِ چھُ علامن کوٚرمُت۔ علامن کوٚرمُت۔ بے خبر دانی چھِ رزمِ کفر دین۔ جانِ من تنہا چھُ زین العابدین۔ اے بے خبر، ژےٚ کیٛاہ پتہ چھے بہٕ کِتھ پٲٹھۍ چھُس کفر کِس تہٕ ایمان کِس اتھ میدانس منٛز کفرس خلاف جنگ کران؟ بہٕ چھُس تنہا پیوٚمُت تِتھے پٲٹھۍ، یِتھ پٲٹھۍ تنہا اوس حضرت زین العابدین بیمارِ کربلا۔ تۄہہِ چھِو یِمن حالاتن منٛز تُہۍ تہِ گرفتار، بہٕ تہِ گرفتار، سٲری گرفتار، ذہنی گرفتار۔ نہ واللہ، اسلامن چھنہٕ اَسہِ گرفتٲری تھٲومٕژ کُنہِ منٛز۔ اسلامن چھُ اَسہِ برابر وَتھ ہٲومٕژ، نہ چھُ تِمن منٛز شک، نہ چھُ شبہ، نہ چھُ عقیدت تِمن منٛز مجروح گژھان، نہ چھُ کِہیٖنۍ تہِ، وَتھ چھِ برابر۔ دُنیا کِتھ پٲٹھۍ چھُ پکناوُن، دیٖن کِتھ پٲٹھۍ چھُ پکناوُن۔ تھوٚومُت چھُ اَسہِ سورُے اِسلام۔ وۄنۍ اگر مُسلمانن منٛز شک و شُبہات گٔے پٲدٕ، چاہے تِم شیعہ آسن یا سُنی آسن، تَمیُک معنی گوٚو یہِ چھُ بیٛاکھ کیٛاہ تام اکھ آلو یِوان یِمن، یُس رسول اللہس نِش تِم ژھٮ۪نان، اہلِ بیتن نِش ژھٮ۪نان وارٕ وارٕ۔ آنحضرت تہِ بناوُن لوٚت، اہلِ بیت تہِ بناوٕنۍ لوٚتۍ، تہٕ کربلا تہِ بناوُن یِہوٚے تٲریٖخی واقعہ اکھ، تٲریٖخی واقعہ اکھ، دوستو، تٲریٖخی واقعہ چھُ۔ مگر انبیاہن چھُنا پنُن تاریٖخ؟ تِم چھا تاریٖخہٕ نٮ۪بر؟ ییٚتھۍ زٔمیٖنہِ منٛز چھُنا؟ کربلا چھُنا تاریٖخ؟ ییٚتھۍ زٔمیٖنہِ منٛز چھُنا؟ مگر یُس انبیاہن ہُنٛد تاریٖخ چھُ یَتھ زٔمیٖنَس منٛز، سُہ چھُ تاریٖخِ کربلا۔ یہِ چھِ انبیاہن ہٕنٛز آواز حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛز۔ اَتھ کیٛاہ تحلیٖل کرو أسۍ؟ اَتھ کیٛاہ تجزیہ کرو أسۍ؟ بہرحال، تَوَے کِنۍ کوٚر مےٚ عرض، مگر حالاتن منٛز کیٛاہ کرو، اِنسان کیٛاہ کٔرِتھ، مگر کم از کم چھُ وَنُن، وَنُن چھُ، پتہٕ کانٛہہ مانہِ یا نہ مانہِ۔ حقیٖقت کیٛاہ چھِ؟ سۄ چھِ اللہ، پتہٕ چھِ پیغمبر، پتہٕ چھِ آنحضرت، پتہٕ چھِ ائمہ طاہرہ علیہم الصلوۃ والسلام۔ یِم چھِ حقیٖقت۔ تہٕ حقیٖقت چھَنہٕ بدلان، نہ چھِ نَوان، نہ چھِ پرٛانان۔ یہِ چھُ یِوان علمہٕ چٮ۪ن کِتابَن منٛز بیان کرنہٕ، حقیٖقت چھَنہٕ بدلان۔ یہِ چھِ نَوان تہِ أتھی، پرٛانان تہِ أتھی، پرٛٲنِس سۭتۍ تہِ لگان، نٔیِس سۭتۍ تہِ لگان۔ بُتھِ گژھان یہِ نوٚو پرٛون، پتہٕ یِوان نوٚو بیٛاکھ، تَتھ سۭتۍ تہِ لگان۔ حقیٖقت چھِ برابر یِہوٚے، نہ پرٛانان۔ حقیقت ابدی ہے مقام شبیر بھی۔ وارٕ کٔرِو، حقیقت ابدی ہے مقام شبیر بھی۔ مقام معنی گوٚو امامت۔ یِتھ پٲٹھۍ نبوت چھِ حقیقت ابدی، یِتھے پٲٹھۍ چھِ امامت مقام حضرت حسین سُنٛد۔ یہِ چھِ ابدی۔ پرٛٮ۪تھ زمانس منٛز لگان۔ بدلتے رہتے ہیں انداز کوشش۔ راتھ منٛز خوشی تہِ تہٕ شادی تہِ۔ تِہِنٛدۍ انداز چھِ بدلان۔ صُبحَس اکھ امام، دُپہرَس پھُٹراوان تَس سۭتۍ بیعت۔ دُپہرَس امام، دِگرَس بیعت پھُٹراوان۔ شامَس امام، صُبحَس بیعت پھُٹراوان۔ یہِ چھُ مجٲزی۔ مگر حقیٖقت کیٛاہ چھِ؟ حضرت امام حسین علیہ السلام۔ یِہوٚے بیان چھُ اَسہِ ہمیشہِ وَنُن۔ علماء تہِ چھُ فرمومُت، وٕنکیٚس تہِ چھِ فرماوان۔ سٲنۍ علماء ابرار یِم زَن چھِ فرماوان، تِم چھِ یی فرماوان، اَسہِ چھُ سارنٕے دعوت دیُن پروردگارِ عالمَس کُن۔ مگر سلسلو سۭتۍ یِم پروردگارِ عالم سلسلہٕ چھُ قٲیِم کران زٔمیٖنَس منٛز، سُہ گوٚو سلسلہ انبیاء علیہم الصلوۃ والسلام۔ انبیاء سوٗزِن اکھ أکِس پتہٕ پنُن امر، پنُن نہی واتناونہٕ باپتھ اَسہِ اِنسانن۔ دُنیا تہِ گژھِ آباد، ٲخرت تہِ گژھِ آباد، ٲخرت تہِ گژھِ آباد، ٲخرت تہِ گژھِ آباد۔ عام طور چھِو تُہۍ بوزان وٕنکیٚنَس دَپان، اِسلام چھُ اِنسٲنیت، اِنسٲنیت ساز۔ یہِ چھُ یوٗرپٕچ آواز۔ حقوٗقِ اِنسان۔ مگر ییٚلہِ أسۍ قرآن چھِ برونٛٹھ کَنہِ پَران، لفظی معنی تہِ اگر وٕچھو، پروردگارِ عالمن چھُنہٕ اِنسان بحیثیت اِنسان مونمُتُے۔ فرمومُت چھُ، لقد خلقنا الانسان فی احسن تقویم ثم رددناہ اسفل سافلین۔ یہِ چھُ عام طور تُہۍ بولان، ہے اِنسانیت، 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 اِنسانیت۔ قرآنِ مجیدس ہیوٚر چھا بیٚیہِ کانٛہہ کِتاب أکِس مومِنس، یۄس تسلیٖم پیٚیہِ کرٕنۍ پروردگارِ عالمہٕ سٕنٛز یہِ فرمٲیش؟ نہ، اِنسان نہٕ بحیثیت اِنسان۔ اِنسانس گژھِ اِنسٲنیت آسٕنۍ ایٖمانیاتو سۭتۍ۔ فرماوان، الا الذین آمنوا، اِنسان گوٚو سُے یُس مومِن آسہِ۔ ایٖمانس چھِ حقٲیق، ایٖمانس چھِ صفات۔ توے چھُ کافر الگ گژھان صفاتن منٛز، منافق الگ گژھان صفاتن منٛز، مومن الگ گژھان صفاتن منٛز۔ مومن، یعنی ییٚمِس زن ونان چھِ مومن، یُس زن فرماوان رسول خدا صلی اللہ علیہ وآلہ وسلم، المؤمن کالجبل، مومن چھُ پہاڑٕکۍ پٲٹھۍ۔ لا تحرکہ العواصف، یِم زن اورٕ یور ہوا ژھٹہٕ یِن، بٔڑۍ بٔڑۍ سیلاب یِن ہوہٕے، تِم چھِنہٕ تتھ حرکتٕے دِوان۔ ولا تزیلہ القواصف، یِم زٔمیٖنہِ منٛز گژھان چھِ اورٕ یور تغیٖر تبدیٖل، اتھ چھَنہٕ حرکت تہِ گژھان پتہٕ۔ یعنی یہِ چھُ بڑٕ مضبوٗط آسان یہِ۔ شہادت ہے مقصود مطلوب مومن۔ یہِ چھُنہٕ حکوٗمت ژھانٛڈان کینٛہہ مومن۔ مومن چھُنہٕ حکوٗمت ژھانٛڈٲنی۔ شہادت ہے مطلوب مقصود مومن، نہ مالِ غنیمت نہ کشور کشایی۔ صلوات پٔرِو۔ اللهم صل على محمد وآل کوٚر مےٚ ضمنی تبصرٕ اَتھ مُتعلق۔ کتھ چھےٚ یِہوٚے، اَسہِ چھِ عبادت کرٕنۍ سارنٕے۔ یِہوٚے پیغام آو اَسہِ انبیاء علیہم الصلوۃ والسلامن ہٕنٛدِ ذٔریعہٕ، بیٚیہِ پتہٕ ٲخرس حضرت سٕنٛدِ ذٔریعہٕ صلی اللہ علیہم اجمعین، پتہٕ اہلِ بیت طاہرینن ہٕنٛدِ ذٔریعہٕ، پتہٕ علماء ابرارن ہٕنٛدِ ذٔریعہٕ۔ تہٕ اہلِ بیتو دِژ اتھ ٲخری پتہٕ قربٲنی، یہِ خداے تعالیٰ سُنٛد امر تہٕ نہی تھووُن زِندٕ تا روزِ قیامت۔ تہٕ وۄنۍ کۭتیٛاہ وۄتھن اتھ خلاف، تِم پیٚن پانے پتہٕ، یۄس قربٲنی اہلِ بیتو دِژ سارنٕے۔ توے چھُ آسان اَسہِ دردِ مُصیٖبت ٲخرس پیش کرُن۔ گۄڈٕ چھُ آسان ذہن بیدار کرٕنۍ، أسۍ آیہِ دُنیاہَس منٛز، أسۍ کَمہِ چیٖزٕ باپتھ آیہِ؟ أسۍ آیا لغو؟ قرآن مجیٖد چھُ فرماوان، أیحسب الإنسان أن يترك سدى۔ أمِس اِنسانَس چھا پتہ بہٕ یِمہٕ یِہوٚے ترٛاونہٕ یَلہٕ ہیوٗ؟ أمِس کیٛاہ پرٛژھُن؟ نہ، نہ، نہ۔ یہِ چھُ مےٚ تھوٚومُت ییٚتہِ ذِمہٕ دار اکھ۔ ییٚتہِ أمِس چھُ تٔتھۍ وَتہِ پٮ۪ٹھ پَکُن، یۄس مےٚ وَتھ ہٲو۔ أمِس چھِ سۄ وَتھ ترٛاوٕنۍ، یۄس وَتھ مےٚ بنٛد کٔر، سۄ گٔے شیطان سٕنٛز وَتھ۔ أتھۍ وَنان الآمرون بالمعروف، مےٚ سوٗزۍ نۄم پیغمبر، یِمن کیٛاہ ٲس کٲم بُنیٲدی؟ الآمرون بالمعروف والناهون عن المنكر والحافظون لحدود الله وبشر المؤمنين۔ یعنی تِمے ٲسۍ امر کران بالمعروف، نہی کران از منکر۔ یہِ حق چھُ تتھ کُن دِوان دعوت، یہِ باطل چھُ تمہِ نِش پتھ رٹان۔ أتھۍ وَنان امر بالمعروف۔ تِکیٛازِ یہِ چھُ عالم، یہِ چھُ کشمکش حیات، یُس زن چھُ حقس تہٕ باطلس، خیرس تہٕ شرس، امے باپتھ آو امتحان خٲطرٕ سوزنہٕ دُنیاہس منٛز۔ اِنسان آو عملہِ منٛز آزاد ترٛاونہٕ، یہِ پکیٛا خۄداے سٕنٛزِ وَتہِ، خٲرچہِ وَتہِ پکیٛا کِنہٕ شرچہِ وَتہِ پکہِ؟ آو عملہِ منٛز آزاد ترٛاونہٕ، یَپٲرۍ آو پیغمبر سوزنہٕ۔ اگر یَتھ وَتہِ پٮ۪ٹھ پَکَکھ، ژٕ لَبَکھ نجات ییٚتہِ تہِ تَتہِ تہِ۔ اگر یَتھ شیطان سٕنٛزِ وَتہِ پٮ۪ٹھ پَکَکھ، ژٕ گژھکھ ییٚتہِ تہِ ہلاک، تَتہِ تہِ ہلاک۔ چون معاشرٕ گژھِ پانے تباہ ییٚتہِ۔ یِتھ پٲٹھۍ تجربہٕ کوٚر دُنیاہَن وٕنکیٚنَس، تمام دُنیا چھُ وٕنکیٚس مادیتَس کُن گوٚمُت، تمام دُنیا چھُ وٕنکیٚنَس حیوانیتَس کُن گوٚمُت۔ تمام مُسلمانَن چھِ چھاپ وٕنکیٚس مغربٕچ، مغربی فلسفٕچ، مغربی فلسفٕچ سۄ چھاپ، سۄ چھاپ۔ یعنی یِمن چھنہٕ وۄنۍ لگٲنی اسلٲمی چھاپ۔ وۄنۍ چھُ کمال وٕنکیٚنس، اگر کانٛہہ جوان آسہِ، مٔردِ آسہِ، بوٚڑ آسہِ، لۄکُٹ آسہِ، یہِ کرِ فکر پننہِ جایہِ، بہٕ ما چھُس تمہِ مقصدٕ نِش ڈلان، ییٚمہِ باپتھ بہٕ پٲدٕ آس کرنہٕ۔ سُہ مقصد چھُ عبادت کرٕنۍ وحدہ لا شریٖکس۔ تہٕ تَمہِ سۭتۍ ہُرِ نہٕ خۄدایَس کینٛہہ، اگر أسۍ عبادت کرو، تَس ہُرِ نہٕ کینٛہہ، اگر أسۍ خۄدایَس نافرمٲنی کرو، تَتھ چھُنہٕ نہٕ کِہیٖنۍ تہِ۔ حکیٖم چھُ، حکیٖمَن دیُت اَسہِ نُسخہٕ، اگر یِتھ پٲٹھۍ پٔکِو، یِتھ پٲٹھۍ آسیو انجام رُت، اگر یِتھ پٲٹھۍ پٔکِو، یِتھ پٲٹھۍ آسیو انجام خراب۔ أسۍ وَنان الامر بالمعروف والنہی عن المنکر۔ الآمرون بالمعروف والناهون عن المنکر والحافظون لحدود اللہ، یِم زن خداے سٕنٛدٮ۪ن قانوٗنن چھِ حفاظت کران، خداے سٕنٛدٮ۪ن قانوٗنن حفاظت کران۔ یِم خداے سٕنٛدۍ قانوٗن چھِ حفاظت کران۔ یِم پیغمبر، یِم قانوٗن یِمن حوالہٕ آیہِ کرنہٕ دُنیاہَس منٛز، تُہۍ کٔرِو تبلیغ یِمن قانوٗنن ہُنٛد۔ یِم چھِ امر بالمعروف نہی از منکر کران، تِمن قانوٗنن دِوان یعنی استقلال، تِمن دِوان پوچھر، تِمن کران حفاظت، تِمن دِوان سرحد، یُتھ نہٕ اورٕ اَژِ غیر، یُتھ نہٕ انبیاء ہٕنٛدٮ۪ن یِمن پیغاماتن کانٛہہ زکھ واتہِ۔ والحافظون لحدود اللہ۔ فرماوان، پتہٕ یُس اکھ اَتھ وَتہِ پٮ۪ٹھ پَکہِ، تِمے گٔے مومِن۔ فرماوان چھُس، یا رسول صلی اللہ علیہ وآلہ وسلم، وبشر المؤمنین، مومنن دِ بشارت۔ خدایا، یہِ بشارت ٲسِن اَسہِ تہِ نصیب۔ آمین۔ یعنی مومن چھُ کامیاب، دُنیاہَس منٛز تہِ کامیاب، ٲخرتَس منٛز تہِ کامیاب۔ أمۍ اوٚن وحدہ لا شریٖکس ایمان، تسٕنٛدِس عدلس ایمان، تسٕنٛدٮ۪ن پیغمبرن ایمان، تسٕنٛدٮ۪ن کتابن ایمان، ٲخری تاجدارِ نبوت تس ایمان، ٲخری کتابہِ ایمان، امامتس ایمان، ییٚمیُک اعلان گوٚو پتہٕ ٲخرس، من کنت مولاه فهذا علی مولاه، أمۍ اوٚن ایمان۔ یہِ اوٚن ایمان۔ توے چھِ اَسہِ وَنان مومِن، اَسہِ وَنان شیعہ تہِ۔ شیعس ہٮ۪کو نہٕ أسۍ تفسیٖق کٔرِتھ۔ کٲنٛسہِ مُسلمانَس تہِ ہٮ۪کو نہٕ أسۍ تفسیٖق کٔرِتھ۔ تُہۍ ؤنِو، تفسیٖق کیٛاہ گوٚو؟ أکِس مُسلمانَس یُس قبلَس کُن آسہِ نَوان، جٲیِز چھُنہٕ تَس وَنُن، ژٕ چھُکھ مُشرِک، ژٕ چھُکھ کافر، ژٕ چھُکھ کافر، ژےٚ پَزی نہٕ جلوٗسَس منٛز یُن، ژٕ چھُکھ کیٛاہ تام چٮ۪وان۔ یہِ چھا پَتہ یہِ چھُ چٮ۪وان؟ أسۍ کِتھ پٲٹھۍ ہٮ۪کو ؤنِتھ یہِ چھُ چٮ۪وان؟ یہِ چھُسو بہٕ تۄہہِ دِوان اِشارات، اِشارات۔ تَمیُک معنی گوٚو، تیٚلہِ چھُ سورُے کُفُر۔ لا يكفر أحد من أهل القبلة۔ یُس ہٮ۪کا اہلِ قبلہ آسہِ، کٲنٛسہِ ہٮ۪کو نہٕ ؤنِتھ کافر، کٲنٛسہِ ہٮ۪کو نہٕ ؤنِتھ گۄناہ گار۔ یِتھ پٲٹھۍ ییٖتِس کالس نہٕ گۄناہ تسُنٛد شریعتن ثٲبت گژھِ أمِس نِش، توٚتام ہٮ۪کو نہٕ ؤنِتھ۔ تٔتھۍ وَنان چھِ فقہس منٛز چھِ اجتہٲدی سانٮ۪ن مجتہدن نِش اکھ اصوٗل اکھ چھُ اصالۃ الصحہ۔ اصل گژھِ مُسلمان زانُن، یہِ چھُ پاک تہٕ پٲکیٖزٕ، یہِ چھُ بے گۄناہ، یہِ چھُ بے گۄناہ۔ سُہ یتھ حالتس منٛز آسہِ، یہِ چھُ بے گۄناہ۔ نٮ۪ماز آسہِ پران، بے گۄناہ۔ کارٕبار آسہِ، سُہ چھُ بے گۄناہ یِوان ماننہٕ۔ ییٚلہِ نہٕ أمِس کِہیٖنۍ وُچھ تہٕ یہِ چھُ بے گۄناہ یِوان ماننہٕ۔ یہِ چھُ، یہِ خبر أمِس تطہیٖر چھا، نیٚبرٕ کنہِ چھا، پاک چھا؟ نہ، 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 نہ۔ علماء چھِ فرماوان اتھ حدیثس تحت، یہِ قانوٗن یُس زن چھُ، اگر مُسلمان آسہِ، سُہ آسہِ نیٚبرٕ آسان پلیٖت پہن، أمِس آسہِ نہٕ پاک ناپاک کِہیٖنۍ تہِ، مگر ییٚمہِ ساتہٕ ژےٚ نِش آو، ژٕ زٲنۍ زن پاک یہِ۔ صلوات کٔرِو۔ اللهم صل على محمد وآل محمد۔ اَسہِ ترٛوو فقہ، اَسہِ ترٛوو اصوٗلِ دیٖن، اَسہِ ترٛٲے فروعِ دیٖن، کتاب الطہارت۔ اکھ چھُنہ مطہراتو منٛز غیبت۔ مےٚ وَنہِ تۄہہِ منٛز کانٛہہ غیبت کیٛاہ گٔے؟ یعنی مُسلمان وٕچھ اَسہِ یہِ تہِ، أمِس چھِ ناپٲکی بدنس، یا بدنس، یا چھِ یہِ وٕچھ اَسہِ۔ پتہٕ سمکھ اَسہِ 4 گٲنٛٹہِ، 5 گٲنٛٹہِ، نہ وٕچھ أمِس یہِ تہٕ نہ وٕچھ أمِس ییٚتٮ۪تھ یہِ ناپٲکی۔ اَمیُک معنی گوٚو، یہِ زانُن وۄنۍ پاک، تِکیٛازِ یہِ چھُ مُسلمان، أمۍ آسہِ ہا تطہیٖر دیُتمُت۔ یعنی یُس زَن پانہٕ تہِ وٕچھون أسۍ، پتہٕ سمکھی۔ پتہٕ ہٮ۪کو أسۍ ؤنِتھ کٲنٛسہِ اِنسانَس، یہِ چھُ یِتھ پٲٹھۍ، یہِ چھُ تِتھ پٲٹھۍ، یہِ چھُ یِتھ پٲٹھۍ، یہِ چھُ تِتھ پٲٹھۍ۔ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلمن چھےٚ یہِ کوٚرمُت سیرت مبارکس منٛز۔ تِمو دیُت اکھ امان اکھ تِمن منافقن۔ یِم بٲطنس منٛز ٲسۍ کافر۔ قرآن ظٲہرس منٛز آے تِم اسلام کِس اقتدارس منٛز، نتہٕ اوس نہٕ بچاوٕے تِمن۔ مگر تَمہِ پتہٕ تہِ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلمن کوٚر نہٕ جنگ تِمن سۭتۍ۔ حالانکہ خدایَن تھٲیہِ زٕ جنگ وٲجِب، اکھ کٲفرن سۭتۍ، بیٛاکھ منافقن سۭتۍ۔ جناب رسالت مآبن کوٚر نہٕ کُنہِ جایہِ تِم ثٲبت کوٚر نہٕ مُسلمان۔ یُس عبداللہ ابن سلول اوس، رئیس المنافقین مدینس منٛز مشہوٗر، سُہ اوس نہٕ یِتھ پٲٹھۍ ژوٗرِ ننیوان منافقو منٛز، مگر لا الہ الا اللہ اوس پران۔ ییٚلہِ جنگِ اُحد گوٚو، 700 مُسلمان منافق ژٔلۍ، قٲیِد اوس یِہوٚے۔ أسۍ ہسا گژھو نہٕ أکِس مُسلمانس۔ شکست فاش دِژٕکھ اسلامس تَمہِ ساتہٕ۔ اگر نہٕ مولا علی علیہ الصلوۃ والسلام تتھ بیٚیہِ فتح دِیہِ ہے، نتہٕ اوس یِہوٚے عبداللہ بن سلول۔ یُس اوس عبداللہ، سُہ اوس بڑٕ مومن۔ حضرت صٲب اوس سخ سخ نا محبت۔ عرض اوس کران، یا رسول اللہ، مےٚ دِ اجازت، بہٕ مارن یہِ مول۔ یہِ مارِ حض، اگر اجازت مارِ، یہِ کۄس کتھ ٲس پتہٕ؟ أمِس مارِ۔ حضرتن دیُتُس نہٕ اجازت یہِ مارُن۔ تۄہہِ توٚروٕ فکرِ رحمت للعالمین کس؟ دیُتُس اجازت۔ یہِ مارِ پانے پتہٕ۔ ژےٚ دِمے نہٕ بہٕ اجازت مول مارنس۔ یعنی ییٖژ پردٕ دٲری، ییٖژ پردٕ دٲری۔ پتہٕ یِم زن اَسہِ شیعیان چھِ یِوان برونٛٹھ کنہِ مجلسن منٛز، أسۍ چھِ ییٚمِس تہِ چپاتھ لایان، ییٚمِس تہِ چپاتھ لایان، ہُہ تہِ گنٛدٕ بناوان، یہِ تہِ گنٛدٕ بناوان، سورُے گنٛدٕ بناوان۔ چھا جٲیز؟ چھا جٲیز؟ یہِ چھُے نہٕ قطعاً نہٕ جٲیز۔ قطعاً نہٕ جٲیز۔ یُس مُسلمان برونٛہہ کنہِ آو، سُہ چھُ پاک تہٕ پٲکیٖزٕ۔ یُس شیعہ آسہِ، یہِ چھُ پاک تہٕ پٲکیٖزٕ۔ یہِ چھُ پاک تہٕ پٲکیٖزٕ، أمِس ہٮ۪کو نہٕ أسۍ یِتھ پٲٹھۍ ؤنِتھ کِہیٖنۍ تہِ۔ لہذا چھُ أمِس سۭتۍ سُے ورتاو کرُن۔ اَدٕ گژھِ أمِس رغبت خدایَس تہٕ رسوٗلَس۔ نتہٕ اگر أمِس پرٛٮ۪تھ وقتہٕ أسۍ چوب دِمو اَتہِ، تَمیُک معنی گوٚو أمِس گژھِ کھٔنٛدرَن پتہٕ اَمہِ نِش۔ یہِ ژَلہِ اَمہِ نِش، یہِ ژَلہِ اَمہِ نِش۔ ییٚمہِ ساتہٕ آیت اللہ آغا سید مہدی علیہ الرحمہ یور آے، یُس تِمو ییٚتہِ نظریہ قٲیِم کوٚر، سُہ اوس سُے نظریہ یُس امام خمینی سُنٛد چھُ۔ 250 ؤری برونٛہہ، یَتھ نہٕ قدرے آیہِ کرنہٕ، نہ خاندان کہِ طرفہٕ، نہ لوٗکَن ہِنٛدِ طرفہٕ۔ تِکیٛازِ سُہ گوٚو ملبس منٛز ییٚتہِ۔ تِمو کیٛاہ کوٚر ییٚتہِ؟ شیعہ سُنی یِم زَن 10 لوٗٹھ ییٚتہِ چھِ گٔمٕتۍ، تِمو کٔر اکھ طریٖقہ اکھ، یُس زَن اہلِ بیتَن ہٕنٛز طریٖقہٕ چھِ، سۄ کٔرٕکھ ییٚتہِ استعمال۔ شیعہ گٔے رٲضی سُنیَن پٮ۪ٹھ، سُنی گٔے رٲضی شیعن پٮ۪ٹھ۔ کِتھ پٲٹھۍ پٔکۍ؟ ہُمن فرمووُن، تُہۍ پٔکِو پننِس فقہس پٮ۪ٹھ، یِمن فرمووُن، تُہۍ پٔکِو پننِس فقہس پٮ۪ٹھ۔ مگر یۄس تِمو سیٖرت کٔر پیش، یِم ٲسۍ ونان پتہٕ اہلِ سنت والجماعت، اہلِ بیتن ہُنٛد یُس مذہب چھُ، یہِ ہسا چھُ صحیح، تِکیازِ اسہِ ہٲو أمی وتھ اہلِ بیتن ہٕنٛز۔ یہِ چھُ دیُت أمِس جناب سُنٛد کٔشیٖرِ منٛز۔ پتہٕ چھِ تِم أکِس کِتابہِ منٛز لیکھان، ییٚتہِ گٔمٕتۍ چھِ 10 شیعہ لوٗٹھ، سُنیو کٔرمٕتۍ تِمو۔ تمام مؤرخو چھِ لیکھمٕتۍ، فرماوان، ٲخری لوٗٹھ یُس مدیٖنہٕ صٲبنہِ گوٚو، مہاراجا رنبیر سنگھ نہِ وقتہٕ، تَمہِ ساتہٕ آیہِ تَمہِ پتہٕ تِم نجف شریف پٮ۪ٹھٕ۔ پتہٕ ہسا یۄس مےٚ طریٖقہٕ ییٚتہِ کٔر اصلاح کرُن یتھ اُمتس، شیعن تہِ تہٕ سُنین تہِ، پتہٕ چھُنہٕ کانٛہہ یُتھ لوٗٹھا گوٚمُت شیعہ ذات۔ یعنی شیعہ تہِ بچٲیِن، سُنی تہِ بچٲیِن۔ یہِ فرمونکھ، یہِ چھُ سیاست یُس تُہۍ لڑاوان چھِو۔ یِم چھِ تِم علماء، یِم سیاست پسند، سیاست پرست علماء چھِ، یِمو چھِ تُہۍ لڑاوان۔ نتہٕ چھُ دیٖن اَکُے۔ اتحاد تھٲیِو پانہٕ ؤنۍ، پننِس پننِس فقہس پٮ۪ٹھ کٔرِو۔ اگر أسۍ یِتھ پٲٹھۍ پکو، تَمیُک معنی چھُ احترام گژھِ، سارنٕے گژھِ احترام، واعظس تہِ گژھِ احترام، ہُمن تہِ گژھِ احترام، احترام گژھُن۔ یی چھُ اَسہِ فرمومُت تِمو حضرتو، یِتھے پٲٹھۍ دِیِو دعوت، ادع الی سبیل ربک بالحکمۃ والموعظۃ الحسنۃ۔ حضرتس ارشاد فرماوان، تُہۍ دِیِو دعوت بالحکمۃ، دانٲیی سان، والموعظۃ الحسنۃ، بیٚیہِ رُت موعظہٕ فرمٲیِو۔ یعنی یُتھ نہٕ یِمن لگہِ، یُتھ نہٕ یِمن حق عزت گژھِ اتھ معاوضس منٛز۔ وجادلهم بالتي هي أحسن، یہِ چھُ کٲفرن ہٕنٛدِس زبانس منٛز، یہِ چھُنہٕ مُسلمانن ہٕنٛدِس زبانس منٛز۔ یعنی وجادلهم، وۄنۍ اگر تۄہہِ آسہِ یِمن سۭتۍ کانٛہہ مُجادلہٕ کرُن، بحث کرُن، بالتي هي أحسن، تیُتھ اندازِ کلام گژھِ تِمن سۭتۍ کرُن، تِمن گژھِ تھپھ گژھٕنۍ اسلامٕچ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ اسلام چھُ یی۔ اسلام چھُ رحمت۔ خۄدا تعالیٰ سُنٛد دیٖن چھُ رحمت۔ یِہوٚے رحمتُک پیغام آو سوزنہٕ انبیاہن ہٕنٛدِ ذٔریعہٕ، آنحضرت صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ذٔریعہٕ۔ تہٕ تِمو ورتوو پننِس حیاتِ طیبس منٛز یہِ سورُے ہووُکھ قرآن کہِ ذٔریعہٕ، قرآنس ترجمٲنی تہٕ پانہٕ سیرتِ مبارکس سۭتۍ تہِ ہووُکھ۔ مگر دُنیاہس منٛز چھُنہٕ ییٚتہِ روزُن سارنٕے کِہیٖنۍ تہِ۔ ییٚتہِ چھُنہٕ روزُن سارنٕے، نیرُن دُنیاہس منٛز۔ پتہٕ گوٚو پیغمبرن تہٕ اولیاہن ہُنٛد نیرُن چھُ آسان انتقال، تِم چھِ آسان ییٚمہِ عالمہٕ گٔژھِتھ تہِ آسان زِندٕ، یہِ چھُ ثٲبت گوٚمُت۔ حیاتِ برزخی، تِم چھِ آسان زِندٕ۔ مگر نیرُن تہِ چھُ۔ ییٚلہِ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم تقریباً 13 ؤرین چھِ تبلیغ کران رسالت، مگر احکام چھِ بُتھِ یِنہٕ وٲلۍ، زمانہٕ چھُ بُتھِ بدلنہٕ، یعنی بدلان، نٔے نٔے مسٲیِل چھِ آسان، تِم آسن نہٕ آنحضرت سٕنٛدِس زمانس منٛز، یا یِم مسٲیِل اَسہِ وٕنکیٚنَس، یِم چیٖز وٕنکیٚنَس چھِ پٲدٕ گٔمٕتۍ، یِم ٲسۍ نہٕ تَتھ زمانس منٛز، حتیٰ کہِ اِمامن ہٕنٛدِس زمانس منٛز تہِ، حتیٰ کہِ پرٛانٮ۪ن علماہن ہٕنٛدِس زمانس منٛز تہِ ٲسۍ نہٕ، تِم چھِ نٔے نٔے، نٔے نٔے۔ توے پیٚیہِ ضروٗرت پروردگارِ عالمس نبوت ختم کرٕنۍ آنحضرتس پٮ۪ٹھ۔ وۄنۍ چھُنہٕ کانٛہہ نبی یُس یِیہِ، تِکیازِ وۄنۍ چھَنہٕ تٔمِس ضروٗرت کِہیٖنۍ تہِ۔ وۄنۍ چھِ صرف ضروٗرت نبوتٕچ نیابت خداے تعالیٰ سٕنٛدِ طرفہٕ۔ دوستو، عزیزو، تٔتھۍ نیابتس چھِ ونان امامت۔ اللهم صل على محمد وآل محمد۔ بار بار آو امیُک اعلان کرنہٕ۔ ٲخری اعلان چھُ أتھۍ الغدیر کِس میدانس منٛز۔ أتھی چھُ اعلان۔ أتھی چھُ اعلان۔ تہٕ اتھ چھُنہٕ کانٛہہ شک و شبہہ۔ یہِ چھُ ٲخری اعلان جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم۔ یسُنٛد بہٕ حاکم چھُس، تسُنٛد حاکم چھُ علی۔ یسُنٛد بہٕ صاحبِ اختیار چھُس، تسُنٛد صاحبِ اختیار چھُ علی۔ بہٕ چھُس تُہنٛدٮ۪ن جانن ہٕنٛدِ کھۄتہٕ تۄہہِ پٮ۪ٹھ اختیار تھاوان۔ یِتھے پٲٹھۍ چھُ علی مولا مےٚ پتہٕ تُہنٛدٮ۪ن جانن پٮ۪ٹھ تُہنٛدِ کھۄتہٕ اختیار تھاوان۔ اللهم صل على محمد وآل محمد۔ مےٚ چھِ اکھ بٔڑ بدقسمتی زندگی منٛز، یۄس مےٚ کِتاب الغدیر ترجمہٕ کٔرِتھ بنٲو تہٕ چھاپ کٔر، سۄ پٔر نہٕ یِمو شیعو تہِ۔ سُنی چھِ پران، تِم چھِ وٕنکیٚس تہِ نِوان۔ شیعو نہٕ کِہیٖنۍ تہِ۔ کم از کم یہِ چھُ شیعس پتہ، تَتھ چھُنہٕ مانُن کینٛہہ، تٔمۍ چھُ مونمُت۔ مگر اطلاع تہِ گژھِ ہا آسُن کِنہٕ نہٕ؟ یہِ کَرِ بیٚیِس سۭتۍ تہِ کَتھ، بیٚیِس سۭتۍ تہِ کَتھ۔ یِم پٔرمٕتۍ لیکھمٕتۍ چھِ، یِمو دِژ نہٕ نظرٕے میٛانٮ۪ن کِتابَن۔ یہِ چھُ میٛٲنۍ بدقسمتی، کیٛاہ کَرٕ بہٕ؟ نَتہٕ چھُ اَتھ خطبس منٛز آقای امینین تمام اہلِ سنتن ہٕنٛدٮ۪ن کِتابن انتخاب کٔرِتھ تفصیٖل دیُتمُت۔ 12 اِمامن ہٕنٛدۍ ناو چھِ أتھۍ غدیٖر کِس میدانس منٛز ہیٚکمٕتۍ آنحضرتن زبانِ مبارکس۔ اللهم صل على محمد وآل محمد۔ ایھا الناس، وۄنۍ چھُو مےٚ پتہٕ علی ابن ابی طالب، أمِس پتہٕ حسن ابن علی، أمِس پتہٕ حسین ابن علی، یِتھے پٲٹھۍ، یِتھے پٲٹھۍ۔ ٲخری چھُ یُس ٲخر زمانس منٛز نیرِ میون ہم نام محمد، یس لقب چھُ مہدی۔ یِمے چھُ 12 امام میانہِ جایہِ، یِہُنٛد اطاعت چھُ وٲجِب، یِتھ پٲٹھۍ میون اطاعت چھُ وٲجِب، یِہُنٛد یعنی مخالفت یِمن کرٕنۍ، یہِ چھُ حرام، یِتھ پٲٹھۍ میٲنۍ مخالفت چھُ حرام۔ یُتھ نہٕ اکھ قدم یِمن برونٛہہ گٔژھِو، پتہٕ پتہٕ پٔکۍزیو۔ کاش پرِ ہے سُہ الغدیر کانٛہہ، کاش پرِ۔ یعنی سُنی چھُ، سُنی لیکھان۔ تَتھ منٛز ما چھُ سُے رٮ۪وایت اَکھ کُنہِ جایہِ؟ کُنہِ جایہِ چھُنہٕ سُے رٮ۪وایت۔ صرف سُنی۔ 12 اِمامَن ہُنٛد ناو چھُ أتی آمُت زِٹھناونہٕ۔ گوٚو ہدایت برابر، الامر بالمعروف والنہی عن المنکر، انبیاء ہٕنٛدِ ذٔریعہٕ، آمرٕ سٕنٛدِ ذٔریعہٕ یہِ دیٖن پکان، پتہٕ پکان اِمامن ہٕنٛدِ ذٔریعہٕ، الامر بالمعروف والنہی عن المنکر والحافظون لحدود اللہ، یِمے چھِ پکناوان پتہٕ۔ مگر اقتدار آو نہٕ کِہیٖنۍ تہِ۔ کینٛژن دۄہن آو امیر المومنینس اقتدار تہٕ سُہ بنیو تِہنٛدِ باپتھ دردِ جگر۔ تِمن دِتُکھ نہٕ قرآن تہٕ سُنت۔ کیٛاہ کرٕ بہٕ تۄہہِ عرض؟ کیٛاہ کرٕ عرض بہٕ تۄہہِ؟ مےٚ اوس اِرادٕ بہٕ کرٕ ژھوٚپ ژھوٚپ ژھوٚپٕے تہِ کرٕ۔ تہٕ تۄہہِ تہِ ما گژھِ تکلیٖف زیادٕ ییٚتہِ بیٚہنَس۔ بہرحال، یِم تکلیٖف حضرت امیرن تُلۍ، تِم تہِ تُلۍ نہٕ کٲنٛسہِ اِمامن۔ اِمامن۔ سۄ سنگیٖنی۔ گۄڈٕ اکھ جنگ، خانہ جنگی، پتہٕ دوٚیِم خانہ جنگی، ترٛیٚیِم خانہ جنگی، ژوٗرِم شہادت۔ سٲزشہِ تحت شہادت۔ وۄنۍ کیٛاہ کرِ یہِ قرآن تہٕ سُنت؟ کِتھ پٲٹھۍ کرِ قٲیِم؟ اکھ مثال اکھ کرٕ بہٕ تۄہہِ عرض۔ ییٚلہِ خلافتُک منصب سنبھول حضرت امیر علیہ الصلوۃ والسلامن، پتہٕ آیہِ بیعت رٔٹِتھ پتہٕ فی الجملہ اتہِ مدیٖنس منٛز، پتہٕ ووٚتھ مسلہٕ پتہٕ جنگِ جملُک۔ تتہِ گٔے بغاوت۔ تہِ چھُو تۄہہِ پوٚرمُت تہِ، علماء نِش بوٗزمُت تہِ۔ مےٚ چھُنہٕ قٕصہٕ پَرُن کِہیٖنۍ۔ ییٚمہِ ساتہٕ گۄڈٕنِچ نماز جماعت لٔج وۄنۍ بحیثیت خلیفۃ المسلمین حضرت امیرس کوفس منٛز۔ ییٚمہِ ساتہٕ آے، وۄنۍ چھُ اَژُن مسجد، وۄنۍ چھِ نماز جماعت، وۄنۍ چھِ نماز جماعت۔ ییٚمہِ ساتہٕ لُکھ چھِ، لُکھ خدا زانان، تَتھ لُکن ہُنٛد ہیجان کوتاہ اوس تَمہِ ساتہٕ۔ از آے خلافتس، یُس شوٗبہِ خلافتس، یُس شوٗبہِ خلافتس۔ پانہٕ ووٚن تِمو، خلافتس آیہِ نہٕ، خلافتن دِژ نہٕ شوٗب علی ابن ابی طالب علیہ السلامس، بلکہ علی ابن ابی طالب علیہ الصلوۃ والسلامنٕے دِژ شوٗب خلافتس۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ گۄڈٕنِچ چھِ نماز، حضرت امیرس چھُ نیرُن وۄنۍ۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ درٛاے، امر کوٚرُن، مےٚ أنِو آب، بیٚیہِ أنِو تَشنٲر مثلاً، بیٚیہِ کٔرِو تھزرنا کُنہِ جایہِ تہٕ مےٚ چھُ لُکن کینٛہہ ہاوُن۔ یکدم آو سورُے انتظام کرنہٕ۔ پتہٕ بیٖٹھۍ، ایھا الناس، لوٗکو، ؤلِو بہٕ ہاوو از کِتھ پٲٹھۍ اوس رسول خدا وضوٗ کران۔ پتہٕ ییٚمہِ ساتہٕ وضوٗ کوٚرُن، یِتھ پٲٹھۍ نہٕ اَسہِ، یہِ چھِ امیر المومنین سٕنٛز سیٖرت، رسول اللہ سٕنٛز سیٖرت، رسول اللہ سٕنٛز سیٖرت۔ تہٕ پتہٕ ییٚمہِ ساتہٕ مۄکلو، مسح کوٚر، کھۄر چھٔلِکھ نہٕ کِہیٖنۍ۔ تہٕ فرمووُکھ، "هكذا كان يتوضأ رسول الله"، یِتھے پٲٹھۍ اوس لوٗکو، رسول اللہ ٲسۍ یِتھے پٲٹھۍ وضوٗ کران۔ مگر دوستو، مونا ساروٕے اَکٕے جماعت، لۄکٕٹ جماعت مون، سوادِ اعظمن مون۔ یعنی تِمو کوٚر یِتھ پٲٹھۍ۔ پتہٕ چھُ پتہٕ وۄنۍ چھِ أڑۍ علماء وۄنۍ سانٮ۪ن ممبرن پٮ۪ٹھ یِم کھسان چھِ، تِم چھِ دَپان، یِتھ پٲٹھۍ تہِ ہٮ۪کو کٔرِتھ۔ ژےٚ چھےٚ پتہ یہِ کیٛاہ چھُ وَنان اَسہِ؟ سیرت علی علیہ السلام ڈال، سیرت نبی ڈال۔ پتہٕ چھُ گۄڈٕنیُک ماہِ رمضان یِوان۔ گۄڈٕنِکۍ شب ییٚمہِ ساتہٕ امیر المومنینن نماز جماعت فرموو، نمازِ شام، پتہٕ آیہِ گرٕ۔ یِمن آو اطلاع، حضرت یِمو لٲج تراویح پرنہِ۔ حضرتن أنۍ ناد دِتھ حضرت امام حسن مجتبیٰ علیہ السلام، فرمووُس یِمن دَپ نہ، الگ الگ پٔرِو۔ تِکیٛازِ یہِ چھُنہٕ رسول سُنٛد سُنت کرُن زِندٕ، الگ الگ پٔرِو۔ یُتھُے حضرتن آلو دیُت، یکدم درٛاو جلوٗس اَمے ساتہٕ خلاف، دِژٕکھ نعرٕ حضرت امیرس خلاف۔ پتہٕ روٗد سُہ کٔژ تام نفر اَتہِ۔ یِمو زَن الگ الگ کوٚر۔ تِمے گٔے سۄ مۄٹھ یۄس تُہۍ چھِو۔ بہٕ وَنو نہٕ بیٚیہِ کینٛہہ، تُہُنٛد مقام کوتاہ چھُ۔ چھو پتہ مقام کوتاہ چھُو تۄہہِ؟ برابر رسوٗلس سۭتۍ چھَو نہٕ کُنہِ جایہِ۔ وۄنۍ چھُکھ ژٕ بے عزتی قٲبِل؟ ژےٚ کٔرٕے بے عزتی؟ ژٕ تٔتھۍ وَتہِ پٮ۪ٹھ پَکان چھُکھ، ژےٚ کۄس وَتھ ہاوے اَتھ بدل؟ سۄ کۄس وَتھ چھے بدل؟ ژٕ پَکان چھُکھ تٔتھۍ وَتہِ پٮ۪ٹھ۔ ژٕ پَکان چھُکھ۔ حضرت امیر المومنین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ بوٗز، خاموش گٔے۔ دَپیُکھ، معنی گوٚو، یِم چھِ دِل بِگڑیمٕتۍ اکثریت۔ وۄنۍ اگر بہٕ اَتھ زیادٕ زیادٕ کَرٕ، اَتھ گژھن مےٚ خلاف زیادٕ سٲزشہِ پَتہٕ۔ بہتر چھُ آز خاموش روزُن۔ مگر اَکھ جماعت یۄس شیعن ہٕنٛز چھِ، تِمو پٔر الگ نٮ۪ماز، تِمو روٚٹ سُے وضوٗ، گۄڈٕ پٮ۪ٹھَے روٚٹُکھ سُے وضوٗ، یِہوٚے چھُ چلان یِمن۔ وۄنۍ کۄس وَتھ چھِ اَسہِ اَمہِ ورٲے؟ أسۍ یہِ اَصلی وَتہِ پٮ۪ٹھ شک کیٛازِ کَرو أسۍ پٲدٕ پنٛنِس پانَس؟ یعنی أسۍ وَنو وۄنۍ، یِتھ پٲٹھۍ وَنو أسۍ، الحمدللہ رب العالمین، اَسہِ چھُ خۄدایَن رٕژ وَتھ ہٲومٕژ، توحیٖدٕچ، عدلٕچ، یۄس نبوتٕچ، اِمامتٕچ، ولایتٕچ۔ یُس یہِ لفظِ ولایت چھُ، کِتھ پٲٹھۍ آو یہِ پیش کرنہٕ؟ أسۍ ولایتی مذہبٕے چھُنہ سون اَسہِ۔ مےٚ چھُنہٕ تران فِکرِ، یہِ کیٛاہ چھُ اَسہِ کَرُن؟ سون مذہبٕے چھُ ولایت۔ ولایت۔ ولایت یعنی یِم زَن خۄداے تعالیٰ ہن انبیاء سوٗز، تِمن چھِ ولایت، آنحضرتس چھِ ولایت، ائمہ معصومیٖنن چھِ ولایت۔ یہِ کیٛاہ سا تِمو فرمو، سُہ چھُ سانہِ باپتھ پروردگار عالم سُنٛد حُکم۔ تِمو کیٛاہ فرمو؟ الآمرون بالمعروف والناہون عن المنکر۔ یُتھُے کر تبصرٕ وۄنۍ زیادٕ کرٕ نہٕ بہٕ کِہیٖنۍ۔ دِل تھٲیِو ڈنٛجہِ، تُہۍ چھِو صراط المستقیمس پٮ۪ٹھ۔ بہٕ چھُس انشاءاللہ صراط المستقیمس پٮ۪ٹھ۔ نہ چھُ اَسہِ شک، نہ چھُ اَسہِ شُبہ، نہ چھُ اَسہِ کینٛہہ، نہ ڈالہِ کانٛہہ، نہ دِیہِ اَسہِ کانٛہہ سُہ لائحہ عمل یُس ہیٚرِ چھُ آمُت رد کرنہٕ۔ سُہ چھُنہٕ۔ الحمدللہ، حمد کٔرِو۔ أسۍ چھِ سیٚزِ وَتہِ پٮ۪ٹھ۔ اَسہِ ہوو یِمو ساروِیو وَتھ۔ تَتھ چھُنہٕ ژھٮ۪نٕے گژھان۔ نبیَس پَتہٕ نبی، نبیَس پَتہٕ نبی۔ تَمہِ پَتہٕ ٲخری زمانٕکۍ نبی ییٚمہِ ساتہٕ ییٚمہِ عالمہٕ گُزرے ظٲہری طور، پَتہٕ ؤلیَس پَتہٕ ؤلی، اِمامَس پَتہٕ اِمام تا صاحب الزمان۔ پَتہٕ گٔے سٲنۍ تِہِنٛدۍ نٲیِب، تِم گٔے، تِمَن چھُ ولایت فقیہ یَتھ وَنان چھِ۔ سُہ چھُ سارنٕے مُجتہدَن حٲصِل۔ کٔرِو صلوات۔ اللهم صل على محمد۔ یُس مُجتہدِ جامع الشرائط آسہِ۔ وۄنۍ ما چھِ دٔلیٖل تہِ؟ أسۍ أتھۍ پٮ۪ٹھ چھِ پَکان۔ اچھا، بہرحال، یِہوٚے حُکُم چھُ اَسہِ سارنٕے ہُنٛد۔ اگر تِمو صلاح کوٚر اَمے باپتھ، کَمہِ مۄکھٕ؟ خۄداے سُنٛد دیٖن گژھِ قٲیِم روزُن۔ ییٚلہِ جنگِ جمل گوٚو، جنگِ جمل گوٚو تہٕ فوج چھُ وۄنۍ برٛونٛہہ برٛونٛہہ پکان۔ حضرت امیرن فرموو، فوج چھُ مورچن منٛز کٲم کران، فتح چھےٚ نزدیٖک۔ فرمووُن، بٲنگِس وۄتھ پر بانگ، أسۍ لاگو نٮ۪ماز ییٚتہِ۔ عرض کوٚرُکھ سارنٕے، خصوٗصاً پِتٕرۍ بٲے حضرت عبداللہ ابن عباس، یہِ شٲگِرد تہِ ٲسۍ۔ عرض کوٚرُکھ، یا امیر المومنین، مےٚ ووٚن نِش کمٕے کال چھُ، أسۍ لگو فتح۔ مگر وٕنکیٚنَس مہ لٲگۍتو اکھ نٮ۪مازِ۔ یِم لگن نٮ۪مازِ، ہُم ترن یور۔ فرمونس قسم کٔرِتھ، مےٚ نہ چھُنہٕ مُلک رٹُن کینٛہہ، مےٚ نہ چھُنہٕ حکوٗمت رٹٕنۍ کینٛہہ۔ وارٕ تھٲوِو یاد، مےٚ چھَنہٕ حکوٗمت رٹٕنۍ کینٛہہ۔ مےٚ چھُ صرف جُکاوُن اِنسان وحدہ لا شریٖکس۔ میون جنگ چھُ اَمے باپتھ، وحدہ لا شریٖکس برونٛٹھ کنہِ اِنسان سجدٕ کرناوُن۔ باقٕے نہٕ حکوٗمت نہٕ، مُلک نہٕ، لُکھ نہٕ، مےٚ چھَنہٕ ضروٗرت۔ میون جنگ چھُ اَمے باپتھ۔ یہِ چھَنہٕ کِشور کُشٲیی، یہِ چھُنہٕ زٔمیٖن رَٹٕنۍ۔ أتی گژھِ نا زانُن مولا سُنٛد موقف کیٛاہ چھُ۔ صرف وحدہ لا شریٖک سٕنٛز عبادت۔ تَوَے پیٚیہِ اہلِ بیتَن ییٖتۍ مُصیٖبت اَوَے۔ حضرت امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ وۄنۍ کربلا کُن چھِ نیران، کۭتیٛاہ کۭتیٛاہ سوال آیہِ کرنہٕ مدیٖنہٕ پٮ۪ٹھٕ مکہ تام، مکہ پٮ۪ٹھٕ کوفہٕ کِس سرحدس تام آیہِ سوالات کرنہٕ، کوٚت گٔژھِو، کوٚت نہٕ گٔژھِو، کیٛاہ چھُ تُہُنٛد منشوٗر، کیٛاہ چھُ تُہُنٛد منشوٗر۔ اَڑیو ووٚن، کُنہِ جایہِ چھُنہٕ امام عالی مقام علیہ السلامن اتھ سفرس منٛز جواب دیُتمُت تِمن سوالاتن، مےٚ چھُ شہیٖد گژھُن۔ سبحان اللہ، سبحان اللہ۔ سُہ خطبہٕ یُس کالہٕ پوٚر امام عالی مقامن، صبحن درٛاے مکہ عراق کُن۔ فرمونکھ، دوستو، مےٚ چھُ نیرُن شہادت پیش کرنہِ در راہِ خدا۔ یس تۄہہِ منٛز آسہِ ہمیشہِ زندگی ضروٗرت، سُہ یِیِن مےٚ سۭتۍ، سُہ لبہِ درجۂ شہادت۔ فإني راحل غدا إن شاء الله۔ بہٕ چھُسو صبحنس صبحٲے نیرن وول، یِیِو مےٚ سۭتۍ۔ بیٛاکھ خطبہٕ مکس منٛز، وكأني بأوصالي تقطعها أسنان الفلوات بين النواويس وكربلاء۔ مؤرخ طبری لیکھان، سُنی۔ یعنی سُہ ہسا اوس مُلک ژھانٛڈنہِ باپتھ گوٚمُت، شہادت چھُنہٕ کُنہِ جایہِ آمٕژ وَننہٕ۔ یِم چھِ برونٛٹھ کَنہِ، حقائق چھِ برونٛٹھ کَنہِ۔ وكأني، مےٚ چھُ گژھُن شہادت گژھُن۔ میانیو دوستو، زن چھُس بہٕ وٕچھان دوٗرِ۔ بأوصالي، پنٕنۍ بند، اُستخان، پننہِ نرِ، پنُن سیٖنہٕ، پنٕنۍ اعضاء و جوارح، تقطعها، یِمن پارٕ پارٕ کران، أسنان الفلوات، جنگلن ہٕنٛدۍ رامہٕ ہوٗنۍ۔ بین کتہِ؟ بین النواویس و کربلا۔ نواویس چھِ تٔتھۍ سۭتۍ زٔمیٖن، تتھ زٔمیٖنہِ منٛز یتھ منٛز شہادت چھِ، یہِ چھِ کربلاہس تہٕ نواویسس منٛز یا نینواہس منٛز۔ اتہِ چھِ شہادت، شہادت، شہادت۔ باقی چھِ روایت زیادٕ چھُنہٕ کرُن۔ مطلب، بیٚیہِ جایہِ کوٚرہکھ سوال، تۄہہِ کیٛاہ کرنہِ درٛاو؟ جواب آو دِنہٕ، خرجت لإصلاح أمة جدي محمد۔ بہٕ درٛاس اَمہِ مۄکھٕ، مےٚ چھِ شہادت دِنۍ، اصلاح کرُن تَمہِ شہادتہٕ سۭتۍ بٔڈِ بابہٕ صٲبنِس اُمتس، یِمن شعوٗر چھُ ختم گوٚمُت اسلامُک، مےٚ چھُ سُہ شعوٗر زِندٕ کرُن بیٚیہِ۔ خرجت، بہٕ درٛاس، لآمر بالمعروف وأنهى عن المنكر۔ بہٕ درٛاس اَمہِ مۄکھٕ امر بالمعروف تہٕ نہی از منکر کرٕ۔ اَمیُک تفسیٖر کرٕ بہٕ یِتھ پٲٹھۍ، یعنی یہِ کینٛژھا خداے تعالیٰ ہن حُکُم دیُت امر بالمعروف نہی از منکر عبادتُک، یہِ کینٛژھا انبیاء اوٚن، سۄے کٲم چھِ مےٚ کرٕنۍ۔ یہِ کینٛژھا بٔڈِ بابہٕ صٲبن اوٚن بحیثیتِ پیغمبر، یہِ کینٛژھا بابہٕ صٲبن تہٕ میٲنۍ برادر معظمن اوٚن بحیثیتِ امام، امر بالمعروف نہی از منکر چھُ انبیاء سۭتۍ رلان سلسلہٕ۔ پتہٕ امام حسین اور کربلا گژھُن، یہِ چھُ نیابت رسول خداے سٕنٛز صلی اللہ علیہ وآلہ وسلم سٕنٛز۔ یعنی اگر رسول اللہ پانہٕ آسان، تِمن اوس وۄتھُن منافقن سۭتۍ جنگ کرُن، مگر تِمن آو نہٕ موقعے سُہ، توے تھووُکھ حوالہٕ اہلِ بیتن منافقن سۭتۍ جنگ کرُن۔ وۄنۍ یۄس تلوار چھِ، یہِ چھُ رسول اللہ نٕے دِژمٕژ امیر المومنینس۔ تِمو کٔر حوالہٕ حضرت حسن مجتبیٰ ہس، تِمو کٔر حوالہٕ حضرت حسین علیہ الصلوۃ والسلام۔ گوٚو کربلا، شہادت گاہ، شہادت گاہ، شہادت گاہ، کربلُک شہادت گاہ۔ مگر اتھ سۭتۍ چھُنہ وۄنۍ یہِ خلاصہٕ عرض کرُن، اَسہِ چھُ وۄنۍ لٲزم تَتھ حُکمَس تحت پَکُن، یُس حُکم اَسہِ یِمو دیُت، خصوٗصاً جناب سید الشہداء علیہ الصلوۃ والسلام۔ ژھۄٹٮ۪ن لفظن منٛز، اَسہِ چھِ تقلید کرٕنۍ، اَسہِ کیٛاہ چھُ کرُن، کیٛاہ چھُنہٕ کرُن۔ خداے سٕنٛدۍ حق ادا کرٕنۍ، لُکہٕ ہٕنٛدۍ حق ادا کرٕنۍ، ظُلم نہٕ کٲنٛسہِ کرُن، بیداد نہٕ کٲنٛسہِ کرُن، کانٛہہ نہٕ رنجناوُن، کانٛہہ نہٕ مُصیبتس منٛز مُبتلا کرُن۔ یِم چیٖز، یِم زن اخلاقیات چھِ، یِہوٚے گوٚو پیغامِ کربلا۔ یہِ چھُ ہیٚرِ پٮ۪ٹھ وسان یہِ اَکُے پیغام۔ یعنی أسۍ بنو انسان۔ امام حسین علیہ الصلوۃ والسلام سۭتۍ یِم ٲسۍ، تِم ٲسۍ انسان۔ انسان نا، انسان یتھ ونان چھِ۔ تِمن منٛز ٲس انسانیت، انسان۔ تِم ٲسۍ تیار کٔرمٕتۍ خدایَن تہٕ رسوٗلن تہٕ امیر المومنین امام حسن مجتبیٰ علیہ السلام، حضرت امام حسین صاحب وقار، تِمے گٔے انسانیتٕکۍ مقامات تھاوان۔ تِم ٲسۍ صحابہ رسول اللہ سٕنٛدۍ صلی اللہ علیہ وآلہ وسلم، امیر المومنین سٕنٛدۍ، حضرت مجتبیٰ سٕنٛدۍ، حضرت حسین علیہ الصلوۃ والسلام سٕنٛدۍ صحابہ کرام یا تابعین، تابعین گٔے تِم، تِہنٛدۍ اولاد، تِم تہِ ٲسۍ تَتہِ میدانِ کربلاہَس منٛز۔ دِتُکھ اَسہِ درس، یعنی تی کٔرِو، یہِ کران چھُ یِتھ پٲٹھۍ أسۍ زیارتِ وارثس منٛز چھِ عرض کران، أشهد أنك قد أقمت الصلاة وآتيت الزكاة وأمرت بالمعروف ونهيت عن المنكر وأطعت الله ورسوله حتى أتاك اليقين۔ میانہِ باپتھ تہِ موعظٕ، تُہنٛدِ باپتھ تہِ موعظٕ، یُس بوزان آسہِ تسٕنٛدِ باپتھ تہِ موعظٕ۔ موعظٕ کرن وٲلۍ چھِ یِمے حضرات اَسہِ علیہم الصلوۃ والسلام، یعنی مولا، تۄہہِ تھوٚو نٮ۪ماز برپا، تَمیُک معنی گوٚو سٲنۍ نٮ۪ماز یُس زَن چھِ، یہِ گژھِ گژھٕنۍ برابر، یہِ گژھِ گژھٕنۍ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ حضرت امام حسین علیہ الصلوۃ والسلام۔ اَتہِ چھُنہٕ روزن ہُنٛد آمُت وَننہٕ یِتھ پٲٹھۍ کینٛہہ تہِ۔ تِم ٲسۍ آسان دۄہَس آسان روزٕ دار، راتَس آسان شب بیدار روزٕ۔ مگر روزٕ تہِ چھِ اَسہِ تِتھَے پٲٹھۍ دَرنہِ، تِتھَے پٲٹھۍ ترٛاونہِ، تِتھَے پٲٹھۍ عیٖد مَناوٕنۍ، یِتھ پٲٹھۍ اَسہِ یِمو حضرتو فرموو۔ اگر تَتھ خلاف گژھو أسۍ، تَمیُک معنی گوٚو اَسہِ کھوٚت کفارٕ، پرٛٮ۪تھ کَلَس اَکھ اَکھ کفارٕ۔ تَمہِ کفارٕ باپتھ گژھن تِم یِمو ژھیٚٹرو، یِمن عیٖدن پٮ۪ٹھ یِمو ژھیٚٹرو، تِم گژھن روزٕنۍ تیار۔ ییٚتہِ دِتُکھ نہٕ کفارٕ، مگر تَتہِ چھُکھ عذاب۔ معموٗلی کَتھ ما چھِ اَمیُک کفارٕ؟ یِہوٚے گوٚو سون موعظٕ، ییٚمہِ ساتہٕ رَٹو۔ خۄدا کٔرِنۍ توفیٖق، أسۍ رَٹو۔ وۄنۍ کَمن حالاتن منٛز؟ بہٕ چھُس وٕنکیٚن تۄہہِ برونٛٹھ کَنہِ مولوی اَکھ بولان، تُہۍ آرام سان، عزتہٕ سان میون بوزان، شوقہٕ سان، ذوقہٕ سان۔ بہٕ چھُس فرماوان۔ مگر وٕچھ تو، امام عالی مقام، گۄڈٕ سٲری اہلِ بیت، پتہٕ حضرت امام عالی مقام علیہ الصلوۃ والسلام، ییٚلہِ اَسہِ خۄداے سُنٛد پیغام چھِ وَنان، أشهد أنك قد أقمت الصلاة وآتيت الزكاة، زکوٰۃ کٔرٕو ادا، تَمیُک معنی گوٚو خُمُس تہِ چھُ أمِس ادا کَرُن، یُس دوستدار اہلِ بیت آسہِ۔ وۄنۍ یی ہے وَننہٕ اَتہِ، تُہۍ دِتو خُمُس تہِ، یہِ چھُ پانَس صاحبِ خُمُس، خُمُس چھُ أمۍ سُنٛدُے، یہِ کیٛاہ دِیہِ؟ تَوَے آو وَننہٕ زکوٰۃ۔ مگر أمِس چھُ اَمی منٛزٕ نیران لفظہٕ منٛزٕے حق خۄداے سُنٛد اہلِ بیتن ہُنٛد، سُہ گوٚو خُمُس۔ تَوَے چھُ وٲجِب پرٛٮ۪تھ شیعس، پرٛٮ۪تھ شیعس چھُ وٲجِب ؤری رَٹُن برابر، لۄکُٹ آسہِ، بوٚڑ آسہِ، مالدار آسہِ، مٔزوٗر آسہِ، ؤری رَٹُن، پَتہٕ وٕچھُن صابٕنۍ ووٚر ما ہُریوم تَتھ چھُ، تِلہٕ پاو ما ہُرییَم تَتھ چھُ، گاسہٕ لو ما ہُریوم تَتھ چھُ۔ اگر نہٕ خُمُس دِمو أسۍ، تَمیُک معنی گوٚو أسۍ چھِ غٲصِب اہلِ بیتن۔ اَسہِ چھُنہٕ تیٚلہِ حقٕے نہٕ مجلس برپا کرُن۔ بہرحال، یہِ چھُ سانہِ باپتھ، میانہِ باپتھ، چانہِ باپتھ، سانہِ ہٕنٛدِ باپتھ موعظٕ، تِہنٛدِ باپتھ۔ مگر کتھ طوفانس منٛز؟ پروطن حسین۔ لاچار حسین۔ مدینُک بادشاہ۔ از کربلہُک مسافر۔ چھُ دِل، چھُ دِل۔ وۄنۍ چھُ اکھ قطرٕ بہٕ تۄہہِ منٛگان، اکھ قطرہ دیٖتو۔ بہٕ کرٕ ہا تۄہہِ، یہِ چھُس نہٕ بہٕ وَنان، یہِ چھُس نہٕ بٕے یوت وَنان، یہِ چھُس نہٕ بٕے یوت وَنان۔ تمام آلِ محمد، محمد و آلِ محمد چھُ منٛگان۔ تِکیٛازِ تِمو ووت کربلاہَس، کربلا برونٛٹھٕے۔ بہٕ چھُس تۄہہِ عرض کران، یہِ چھُس نہٕ بہٕ وَنان، یہِ چھو حضرت زہرا دَپان۔ حضرت زہرا ژھانٛڈان۔ پرٛٮ۪تھ وقتہٕ، خصوٗصاً یِمن محرم کٮ۪ن دۄہن منٛز۔ ژھانٛڈان کتھ کتھ جایہِ چھُ میٲنِس عزیٖزس حُسین صٲب۔ پتہٕ چھِ ملکن امر کران، یِم چھِو جنتٕکۍ بہشتٕکۍ شیٖشہٕ، یِم نِیِو۔ وۄنۍ مجلسن منٛز گٔژھِو، یِم دوستدار آسن ودان، تُہُنٛد اوٚش أنِو یِمن شیٖشن منٛز۔ تِکیٛازِ اَمہِ کہِ وجہ کرکھ بہٕ قیامتُک دۄہ شفاعت۔ یعنی عزادٲری تھٲیِو زِندٕ، عزادٲری تھٲیِو زِندٕ۔ فاطمہ زہرا چھُ صُبحنس پرٛٮ۪تھ دۄہ باغ تراوان کربلا۔ حضرت صادق علیہ الصلوۃ والسلام فرماوان، ییٚلہِ آفتاب چھُ کھسان مشرقس منٛز، حضرت زہرا چھِ کربلاہس کُن، قتل گاہس کُن نظر کران۔ پتہٕ چھِ کران واہ حسینا، پتہٕ چھِ کران واہ حسینا۔ اَتھٕ روٚٹ کٔرِو حضرت فاطمہ زہرا۔ تُہۍ چھِو پیاران بہٕ کرو شفاعت۔ مرد آسن یا مستورات آسن۔ کٔرِو اَتھ ییٚلہِ أمِس مظلوٗمس، یُس اَز بے وطن آو کرنہٕ۔ وَتھ آیَس رَٹنہٕ، وَتھ آیَس رَٹنہٕ۔ کھۄرن دیُتُس نہٕ برونٛہہ پکنہٕ، بالکل دیُتنس نہٕ اکھ قدم تہِ برونٛہہ پکنہٕ۔ اتھ چھےٚ واریاہ روایت، بہٕ چھُس معتبر تریٖن روایت تۄہہِ پیش کران۔ اور کھۄرن کوٚر بنٛد امام عالی مقام ابن زیادن سوٗز نامہٕ، ییٚتٮ۪تھ بلغنی، مےٚ ہسا ٲس یہِ شیٚچھ، حسین ووت کربلا، أتی ٹھہرٲیزیو۔ یہِ نہٕ برونٛہہ دَس پکنہٕ اکھ قدم۔ بیٚیہِ ییٚتٮ۪تھ یہِ وَسہِ، ییٚتٮ۪تھ یہِ ڈیرٕ کَرِ، سۄ گژھِ آسٕنۍ سۄ زٔمیٖن، نہ آسہِ تَتہِ سبزار، نہ آسہِ آب۔ نہ آسہِ آب۔ نہ آسہِ آب۔ ولا تنزله إلا بالعراء في غير خضر وعلى غير ماء۔ طبری تہِ چھُ لیکھان یِمن لفظن۔ اللہ اکبر۔ بہرحال، أتی ترٛاو مجلس دۄن فقرن پٮ۪ٹھ۔ امام علیہ الصلوۃ والسلام، تِکیٛازِ وَدُن چھُ نوٚمُت نوٚمُت تۄہہِ واریاہ۔ ہمیشہِ وَدُن، ہمیشہِ وَدُن۔ قیامتس تام وَدو۔ قیامتُک دۄہ تہِ وَدو أسۍ۔ تِکیٛازِ حضرت زہرا آسہِ وَدان تَتہِ۔ أسۍ تہِ کَرو جٲری انشاءاللہ۔ أسۍ تہِ کَرو حسین حسین روزِ محشر، میدانِ محشرس منٛز انشاءاللہ۔ یہِ چھُ تمنا سون۔ أسۍ چھِ اَمی باپتھ پٲدٕ آمٕتۍ کرنہٕ۔ عزادارانِ حسین، فرمونکھ، یتھ زٔمیٖنہِ کیٛاہ چھُ ناو؟ عرض کوٚرُن، یہِ ناو۔ بیٚیہِ کانٛہہ ناوا؟ یہِ ناو۔ بیٚیہِ اَمہِ علاوٕ یہِ ناو۔ بیٚیہِ یہِ ناو۔ کٔمۍ تام ووٚن، یتھ حضرت چھِ ونان زٔمیٖنہِ کربلا۔ زٔمیٖنہِ کربلا۔ سید ابن طاووس علیہ الرحمہ چھُ لیکھان لہوفس منٛز، لیکھان، فتنفس السعداء۔ یُتھُے کربلا ناو بوٗز امام عالی مقامن، تَمہِ پتہٕ بڑِ کوٚڑُن آہ۔ هذه والله أرض كرب وبلاء۔ یہِ چھےٚ مُصیٖبتن ہٕنٛز جاے، یہِ چھُ طوٗفانن ہٕنٛز جاے، یہِ چھُ قتلِ عامٕچ جاے۔ اَدٕ حظ ؤسِو، میٛانیو دوستو، ؤسِو، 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 کٔرِو ڈیرٕ وۄنۍ۔ رٮ۪وایتَس منٛز چھُ، ییٚلہِ کٔرمٕتۍ مستوٗراتن، امام عالی مقام گٔے تور، جناب زینب آیہِ، دوٚپنَس، میانہِ برادر، میانہِ برادر۔ میانہِ برادر، مےٚ تَر تہٕ فِکرِ، یہِ کۄس زٔمیٖن چھےٚ؟ یُتھُے مےٚ قدم ترٛوو یَتھ زٔمیٖنَس، مےٚ گوٚو دِل پریشان۔ مجلس ہسا سردی۔ اکھ تمہِ زٔمیٖنُک ناو پرٛژھکھ۔ عرض کوٚر حسن۔ منا يوم القيامة. صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم لك الحسين وأصحابه. اللهم المسلمين. آمين. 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 نجنا من الغم الذي نحن فيه. آمين. اللهم عجل فرج ولينا صاحب الزمان. آمين. واجعلنا من أعوانه وأنصاره. آمين. ومن شيعته ومواليه. آمين. خداوند، اس کا تبدیل کرو۔ آمين. آمين. من عیوب کر ستر۔ آمين. توفیق توبہ و انابت کر کرم۔ آمين. ایمان جامع کر عطا۔ آمين. سب ایمان نجات۔ آمين. حوائج دین دنیا سان تھاو۔ آمين. عاقبت سلوک محمود۔ آمين. سکرات موت کر آسان۔ آمين. نزول قبر کر آسان۔ آمين. از فشار قبر، از عذاب قبر نجات۔ آمين. ساری منازل قبر قیامت کر آسان۔ آمين. با حضرت پیغمبر و اہل بیت طاہرین کر محشور۔ آمين. شفاعت کر نصیب۔ آمين. از نار جہنم کر آزاد۔ آمين. بہشت کر روزی۔ آمين. حج بیت اللہ، زیارت قبر پیغمبر و سائر معصومین کر روزی۔ آمين. سفر مسافرین کر بے خطر۔ آمين. بیمارن بخش شفا۔ آمين. مریضن کر مداوا۔ آمين. قرض دارن کر قرض ادا۔ آمين. حوائج ملتمسین تھاو روا۔ آمين. علماء دین مبین تھاو مؤید و منصور۔ آمين. اموات مومنین کرو غریق بحر رحمت۔ آمين. اموات حاضرین، اموات جمیع اقارب احباب کرو غریق بحر رحمت۔ آمين. یمن مجلسن ہند مرحوم شرکا کرو غریق بحر رحمت۔ آمين. اموات صاحب نظر کرو غریق بحر رحمت۔ آمين. سٲنۍ اسلاف، آبا، امہات، اجداد، جدات، سٲنۍ ارواح نوگزشتگان کرو غریق بحر رحمت۔ آمين. سٲنۍ والدین مرحوم، باوالدینش کرو غریق بحر رحمت۔ آمين. سید محمد رضا باوالدینش کرو غریق بحر رحمت۔ آمين. والد محمد اجداد کرو فضل و کرم غریق بحر رحمت۔ آمين. حضرت خمینی و آبائی خمینی، حضرت مرحوم آقای سید مہدی کرو ساکن۔ آمين. مدفونین در مقبرہ وادی السلام، از کربلا تا نجف اشرف و مدفونین در ہمہ اطراف مقدسہ اہل بیت و انبیاء و مرسلین، سٲری کرُکھ ساکن در علی۔ آمين. سارنٕے ہُنٛد روح کر پننہِ انعام و اکرام، بیٚیہِ مجلس ثواب سۭتۍ مسرور۔ آمين. قبر کِنۍ کر پُر نور۔ آمين. بحرمة الفاتحة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين.